میرے پریہ شکشارتھی بندھوؤ، آج ہمارا ٹاپک ہے مےٚ تہِ توٚگ نہٕ کینٛہہ، دوٚیِم حصہٕ۔ مگر از موٗد محمد تِلوٲنۍ۔ کانٛہہ شُر گوٚو نہٕ یتیٖم، کانٛہہ زنان گٔے موٚنٛڈ، کٲنٛسہِ ماجہِ پیوٚو نہٕ دۄہ تہٕ نہٕ پیوٚو کٲنٛسہِ ٲشناوَس دۄہ۔ بتہٕ رَنُن۔ ژھۄپہٕ کٔرِتھ تہٕ لوٚدِ پٲٹھۍ موٗد محمد تِلوٲنۍ۔ محمد تِلوٲنۍ۔ محلٕکۍ ہمسایہِ ژور سَمے، سرٛان دھیان دیُتہَس تہٕ اَنٛد مزارو واتنووُکھ۔ جنازٕ فاتحہ پٔرِتھ آس بہٕ گرٕ۔ بتہٕ پھوٚل ہنا کھیٚیَم تہٕ درٛاس کامہِ۔ شامَس ییٚلہِ بہٕ گرٕ آس، نیٚبرِمہِ کوچہِ پٮ۪ٹھ پیٚیَم نظر۔ محمد تِلوانہِ پہرٕ کِنۍ۔ اَتہِ وُچھُم ژوٗنٛٹھۍ دَزان تہٕ کَتھٕ کَتھٕ گژھان۔ گرٕ وٲتِتھ ووٚنُم ماجہِ زِ اَتہِ چھُ پنٛچاٹھ لوٚگمُت۔ کَمیُک پنٛچاٹھ چھُ؟ مےٚ پرُژھمَس۔ محمد تِلوٲنۍ ٲشناو آمٕتۍ۔ محمد تِلوانِنۍ ٲشناو آمٕتۍ حِصہٕ رَسَس مٲلِکھ لاگنہِ۔ ٲشناو؟ بہٕ گوس حٲران۔ مےٚ اوس نہٕ از تام زِ زٕہٕنۍ بوٗزمُت زِ محمد تِلوٲنِس چھِ ٲشناو۔ تہٕ نہٕ اوس مےٚ بیہان زِ تس کیٛاہ آسہِ وۄنۍ۔ زِ تس کیٛاہ آسہِ دُنیاہس منٛز کانٛہہ ٲشناو۔ ینہٕ بہٕ فِکرِ پیوس، مےٚ اوس نہٕ محمد تِلوٲنِس کانٛہہ پوٚژھا وُچھمُت یِوان تہٕ نہٕ اوسُم زانٛہہ بوٗزمُت زِ محمد تِلوٲنۍ چھُ کٲنٛسہِ ٲشناو سُنٛد گرٕ گوٚمُت۔ تس اوس میٲنۍ کِنۍ کُنُے ٲشناو۔ سُہ اوس بدرٕ دان۔ یہِ وُچھنہٕ خٲطرٕ زِ محمد تِلوٲنِس کٕم ٲشناو ٲسۍ، درٛاس بہٕ گرِ تہٕ گوس محمد تِلوانیُن۔ محمد تِلوانِنۍ وانہِ پہرٕ ٲسۍ زٕ کُٹھۍ۔ أکِس اوس ناو گان تہٕ بیٚیِس دِگنٛج۔ ڈِنٛگِج۔ أکِس اوس ناو گان تہٕ بیٚیِس ڈِنٛگِج۔ گانَس منٛز اوس تِلوٲنۍ وان تہٕ دان۔ ڈِنٛگجہِ پٮ۪ٹھ اوس محمد تِلوٲنۍ رَنان، بیٚہان، شۄنٛگان تہٕ خٔریٖدارَن تیٖل کٕنان۔ ڈِنٛگجہِ پٮ۪ٹھ کھسنَس اوس گانہٕ مٔنٛزۍ پچو ہیر۔ بہٕ یُتھُے گانَس منٛز ژاس، اَتہِ وُچھُم بُدرٕ بِہِتھ۔